رٲنسی بنوا؟ اکھ سیاست دان، مےٚ چھُنہٕ پَیی کۄس بٔڑ بلاے چھِ، کرٛیک آسان دِوان، فلٲنۍ بنکھا نہ، فلٲنۍ بنکھا نہ، فلٲنۍ بنکھا۔ مُسلمانن اندر تشویش ترٛاونُک چھُ یِہوٚے شیطٲنی کارندٕ آسان۔ اَمہِ پتہٕ دَپان رٲفضی بنکھا۔ ہُم کیٛاہ چھِ زورٕ وَنان؟ اللہ، رٲفضی بنکھا مطلب یعنی چھِ، اَمیُک مطلب کیٛاہ گوٚو؟ نہ حض، بالآخر ژٕ چھُے زانان، مطلب یژھان کیٛاہ یہِ؟ أمِس کیٛاہ غرض و غایت؟ سُے سیاستی شیطان۔ سیاستی شیطان۔ یِمو چیٖزو نِش، اللہ، بہٕ چھُس تۄہہِ یژھان وَنُن، بیٚیہِ پرٛٮ۪تھ أکِس تٔمِس اِنسانَس تام، یَس تام میٛٲنۍ یہِ آواز واتہِ۔ اَتھ رٲفضی لفظس پٮ۪ٹھ ٲسۍزیو فخر کران۔ اَتھ پٮ۪ٹھ چھُ بڑیو بڑیو فخر کوٚرمُت۔ اگر کانٛہہ رٲفضی وَنہِ، اِنسانَس پَزِ خۄش گژھُن۔ اہن حض، بہٕ حض چھُس رٲفضی۔ حقیقت، اتھ منٛز چھُنہٕ کانٛہہ زٕ راے کِہیٖنۍ۔ بہٕ چھُس رٲفضی، بہٕ چھُس رٲفضی۔ وۄنۍ چھُ تٔمِس فرض، سُہ گژھِ، سُہ وٕچھِ اَمیُک معنی کیٛاہ۔ سُہ گژھِ، سُہ وٕچھِ بیٚیہِ کٔمۍ حض ووٚنمُت یہِ۔ اگر حُبِ محمد و آلِ محمد رِفض چھِ، فلیشہد الثقلین، تیٚلہِ روٗزِن جِن و اِنس گواہ، بہٕ چھُس تیٚلہِ رٲفض۔ یہِ وٕچھُن کٔمۍ چھُ ووٚنمُت۔ پتہٕ ییٚمہِ ساتہٕ تٔمِس پتہ لگہِ رٲفضی کیٛاہ حض گوٚو، تَمہِ پتہٕ دَپہِ سُہ، نہ حض، وۄنۍ چھُنہٕ مےٚ أمِس رٲفضی وَنُن، پتہٕ وَنہِ۔ یہِ چھِ یِمن وَنان، رٲفضی بٔنوا؟ نہ حض، نہ۔ بدبخت، ژےٚ کٔمۍ ووٚنُے سیاست کرٕنۍ؟ مےٚ چھُنہٕ، واللہ چھُم نہٕ پتہ کُس اوس۔ مےٚ وٕچھ نہٕ فیس، بہٕ زانہٕ نہٕ۔ مگر یہِ کیٛاہ چھِ؟ یہِ چھُ صرف یژھان یہِ وَنُن، سیاستس اندر چھِ یِمے زٕ چیٖز، یا چھِ شیطٲنی، یا چھِ۔ تۄہہِ چھُ عقل و شعوٗر، تۄہہِ چھُ پانہٕ وٕچھُن، اَسہِ کیٛاہ چھُ کَرُن۔ یہِ چھُ أکِس اِنسانَس۔ اللہ، أتھۍ رِلیٹِڈ، مےٚ چھُ پٔتمہِ لَٹہِ عرض کوٚرمُت، تہٕ آز چھُس یِمَن دوستَن ہُنٛد بَڑٕ مشکوٗر، یِمو زَن یِم سوالات سوٗزۍ۔ اَتھ چھِ سوال اَکھ زٕ، یِم زَن أتھۍ رِلیٹِڈ چھِ۔